یہِ چھُ صدائے حریت جموں کشمیر۔ اجمل بٹ چھُ خاص کتھ باتھ ہٮ۪تھ حٲضِر۔ ٹاٹھیو بوزن والیو، بھارتہٕ کِس بدذات وزیر اعظم نریندر مودی سٕنٛدِس قیادتس منٛز چھُ بی جے پی ہندو فرقہ پرستی ہُنٛد زہر بھارتس اندر ژۄپٲرۍ چھِکرٲوِتھ، ییٚمہِ کِنۍ اقلیتن تہٕ خاص طور مُسلمانن خلاف نفرتٕچ مُہِم دۄہ کھۄتہٕ دۄہ تیز سپدان چھِ۔ بی جے پی یَن چھُ آر ایس ایس کِس دٔپِس پٮ۪ٹھ یہِ مرض روٚچھمُت کہِ ہرگاہ بھارتس اندر مُسلمان کم یا یِمن پٮ۪ٹھ حملہٕ تیز سپدن، یِتھ کٔنۍ ہیٚکہِ بھارت اکھ ہندو دیش بناونس منٛز تِمن وتھ آسان سپدِتھ۔ تہٕ یِہوٚے وجہ چھُ کہِ حکوٗمت کِس دٔپِس پٮ۪ٹھ چھُ اند بخت پُلیٖس، پرشاسن، میڈیا کیو عدالتہٕ مُسلمانن دباونہٕ خٲطرٕ پرٛٮ۪تھ جایہِ سٲزشہِ ورتاوان، یِمن منٛز زن شری رام نارٕ سۭتۍ مندر، پوٗجا پاٹھ تہٕ بے غٲرتی سان شِولِنگ، گاو گُہہ کیو گایہِ ہُنٛد پِشاب تہِ بطورِ ہتھیار برونٛٹھ کُن چھُ یِوان اننہٕ۔ اتھ ناپاک پالیسی تحت چھِ آسامٕکۍ وزیر اعلیٰ ہِمنت بسوا سرما سُنٛد ونُن کہِ ہندوتوا ایجنڈا برونٛہہ پکناونٕچ پالیسی سپدِ دۄہ کھۄتہٕ دۄہ تیز، تاکہِ مُسلمان سپدن زیر، یتھ منٛز مُسلم مُخٲلف اقدامن تحت گاو بچاونُک اعلان تہِ سپُد۔ ادٕ یہِ چھُ وۄنۍ الگ کتھ کہِ کالہٕ پگاہ چھِ تِم آوارٕ گاوٕ وتن، ژھۄٹہٕ ڈیرن تہٕ گندٕ نالن منٛز ہلاک سپدان، یِمن نہٕ پتھ کنہِ کانٛہہ وٲلی وٲرِث چھُ۔ چوٗنٛکہِ بی جے پی چھِ گۄڈٕ دۄہ پٮ۪ٹھے اسلام دُشمنی ہٕنٛدِس مرضس منٛز مُبتلا، اوے چھُ امہِ برونٛہہ آسام الیکشنس مُہِمہِ دوران تہِ تڑی پار یعنی امیت شاہ تہِ جایہِ جایہِ مُسلمانن خلاف تقریر کران تہٕ لُکن اسلامس خلاف حِس دِوان آمُت۔ ژٮ۪تس گژھِ آسُن کہِ یہِ چھُ سُے تڑی پار امیت شاہ، ییٚمۍ زن بنگلہ دیش کٮ۪ن تِمن مُسلمانن، یِم زن بھارتس منٛز مقیم چھُ، دیمک ناو دِژاو تہٕ یتھ پٮ۪ٹھ زن أمِس مُسلم دُشمنس خلاف ژۄپٲرۍ مذمت برونٛٹھ کُن آیے۔ الغرض بی جے پی چھِ زور رٔٹِتھ کہِ ژۄپٲرۍ گژھِ بھارتس اندر مُسلم کُش فساداتن ہُنٛد سلسلہٕ تیز سپدُن، تاکہِ تمیُک ہندوتوُک ایجنڈا سپدِ پوٗرٕ۔ تہٕ أتھۍ سلسلس منٛز چھِ آسامس اندر وۄنۍ سرکٲرۍ مدرسن اندر قرآنٕچ تعلیٖم پرنس پٮ۪ٹھ پابندی تہِ آمٕژ لاگنہٕ۔ امہِ پتہٕ چھُ بھارتی مُسلمانن اتھ نتیجس پٮ۪ٹھ ضروٗر واتُن کہِ عالمی برادری نِشہِ مذہبی آزٲدی ہُنٛد انصاف منٛگنہٕ بجایہِ کرن تِم پننِس ایمان تہٕ دینی غٲرتس تحت پننہِ مذہبی تشخص کہِ بچاو باپتھ پانہٕ اقدام۔ خاص کتھ باتھ وٲژ اند۔ دِیِو اجازت، خدایس حوالہٕ۔